اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ہر چیٖز برونٛٹھ سٲری تعریٖف، حمد، شُکُر، ثنا رب العزتس کُن، ییٚمۍ رب العزتن اسہِ یتھ بہتریٖن جایہِ سمنُک توفیٖق کوٚر عطا۔ درود عظمت ٲسِن نبی آخر الزمان صلی اللہ علیہ وسلم، یِمو اسہِ تانۍ اللہ تعالیٰ سٕنٛدِ طرفہٕ رب سُنٛد دیٖن، اللہ تعالیٰ سُنٛد نظام بنفس نفیس واتنوو۔ عنوان: بچن ہٕنٛز تربیت کِتھ کٔنۍ کرو أسۍ؟ قرآنِ حکیٖم أنٛدرٕ یۄس آیت مبارکہ مےٚ تلاوت کٔر، یہِ تصور چھُ امہِ آیت مبارکہ تل تہِ عیاں سپدان کہِ اسہِ کوتاہ پزِ پننٮ۪ن بچن ہُنٛد خیال تھاوُن۔ کیونکہ اللہ تعالیٰ نووز یہِ بنی نما انسان امہِ نعمت سۭتۍ۔ اکہِ طرفہٕ چھُس یہِ اولاد نعمت، مگر بیٚیہِ طرفہٕ چھُس یہِ اولاد اللہ تعالیٰ سٕنٛدِ طرفہٕ امانت۔ اتھ متعلق آسہِ سوال أمِس شخصس، کیٛاہ اتھ امانتس کٔرتھ ژےٚ حفاظت کِنہٕ یہِ امانت کوٚرُتھ ژےٚ ضایع؟ حقیقتس اندر چھُ اولاد أکِس انسانس نعمت رب العزت سٕنٛدِ طرفہٕ، اللہ تعالیٰ سٕنٛدِ طرفہٕ ہبہٕ۔ رب العزت کران بیان، یا ایھا الذین آمنوا، اے ایمان والیو، لیستأذنکم الذین ملکت ایمانکم والذین لم یبلغوا الحلم۔ آلو چھُ ایمان والٮ۪ن، مگر حکم چھُ یِوان کرنہٕ اکہِ طرفہٕ غلامن، بیٚیہِ طرفہٕ تِمن بچن، یِم نہٕ وُنہِ حدِ بلوغیتس وٲتمٕتۍ آسن۔ غلامن تہِ پزِ اجازت طلب کرُن، بچن تہِ پزِ اجازت طلب کرُن۔ یِمن پزِ یہِ اجازت طلب کرُن ترٛیٚیہِ لٹہِ۔ اللہ تعالیٰ کران پانے بیان، من قبل صلاة الفجر۔ صلاة الفجر برونٛٹھ تہِ پزِ یِمن تۄہہِ نِش یِنہٕ خٲطرٕ اجازت کرُن طلب۔ کیازِ یِم اوقات چھِ پردٕکۍ اوقات آسان۔ وحین تضعون ثیابکم من الظہیرہ، بیٚیہِ ظہر کہِ وقتہٕ، کیازِ کہِ یہِ ظہرُک وقت تہِ چھُ آرامُک وقت أکِس اِنسانَس آسان۔ اَمہِ وقتہٕ چھُ اِنسان پنٕنۍ پَلو تہِ مٔنٛزۍ أڑۍ نٮ۪بر ژھٕنان کٔڑِتھ، تاکہِ رٕتۍ پٲٹھۍ کرِ آرام۔ ومن بعد صلاة العشاء، عشاء پتہٕ تہِ أمِس بچس تۄہہِ ییٚمہِ وقتہٕ یہِ یی تۄہہِ نِش، أمِس پزِ اجازت کرُن طلب۔ گویا یہِ چھُ بچہٕ سٕنٛدِ تربیتُک تصور اللہ تعالیٰ سٕنٛز کتاب اسہِ ہیٚچھناوان۔ علامہ قرطبی رحمۃ اللہ علیہ کران بیان، دپان اتھ آیتس اندر ہسا چھُ پننٮ۪ن بندن اللہ تعالیٰ ہیٚچھناوان ادب، ییٚمہِ ادبٕچ أمِس زِٹھِس پزِ تلقین کرٕنۍ پننِس أمِس بچس۔ ژےٚ ہسا پزی یہِ ادب ملحوظ نظر تھاوُن۔ ابن عاشور رحمۃ اللہ علیہ کران بیان، فرماوان، اگرچہ صیغۂ امر چھُ غلامن تہٕ بچن ہٕنٛدِ خٲطرٕ، مگر مخاطب چھِ آیتس اندر کرنہٕ آمٕتۍ با ایمان۔ مومنن پزِ امہِ چیٖزُک خیال تھاوُن۔ تِمن پزن پنٕنۍ بچہِ یہِ چیٖز ہیٚچھناوٕنۍ۔ ژےٚ آسہِ یُن اسہِ نِش، مگر گۄڈٕ ٲسۍ زِ کران اجازت طلب۔ یہِ حُکُم کتھ عمرِ اندر دِمو أمِس بچس؟ مختلف اقوال چھِ علماہن ہٕنٛدۍ۔ اکھ قول چھُ اتھ متعلق یہِ تہِ، ییٚلہِ امام اوزاعی رحمۃ اللہ علیہ صٲبس پرژھنہٕ آو، یہِ کۄس حظ عمر، یتھ عمرِ اندر أمِس بچس حُکُم دِمو کہِ ژٕ ٲسۍ زِ گۄڈٕ کران اجازت طلب، پتہٕ ٲسۍ زِ اژان؟ امام اوزاعی رحمۃ اللہ علیہ کران بیان، فرماوان، یہِ عمر ہسا چھےٚ بچہٕ سٕنٛز 4 سنین، ییٚمہِ وقتہٕ بچہٕ چون 4 وُہُر آسہِ۔ اتی پٮ۪ٹھ لاگ پننِس بچس یہِ تربیت کرٕنۍ۔ بیٚیہِ ؤنِن بیٚیہِ رژھ، دوٚپُن، لا يدخل على امرأة حتى يستأذن۔ کٲنٛسہِ مستوراتہِ نِش تہِ پزِ نہٕ تٔمِس دٲخل سپدُن بغیر اجازت۔ گۄڈٕ ٲسِن سُہ بچہٕ کران کیٛاہ؟ اجازت طلب۔ یہِ حُکُم کیٛازِ آو دِنہٕ؟ علماء عظام کران بیان، دپان، تاکہِ بچہِ ہیٚچھن شرعی احکام۔ دوٚیِم چیٖز کران علماء عظام بیان، فرماوان، تاکہِ بچہِ سٕنٛدِس طبیعتس اندر اژِ یہِ چیٖز کہِ مےٚ نسا پزِ نہٕ یہِ حرکت کرٕنۍ۔ ترٛیٚیِم، ییٚمہِ وقتہٕ یہِ بالغ سپدِ، تمہِ وقتہٕ گژھٮ۪س اتھ حُکمس پٮ۪ٹھ عمل کرٕنۍ آسان۔ ژوٗرِم چیٖز علماء عظام کران بیان، فرماوان، بیٚیہِ ہسا چھُ بیٚیہِ کہِ طرفہٕ یہِ بُرٕ عملو نِش أمِس بچس دوٗری، أمِس ہٮ۪س۔ اوے ہسا آو یہِ حُکُم قرآنِ حکیٖمس اندر کرنہٕ۔ نبی آخر الزمان صلی اللہ علیہ وسلم، تِم تہِ ٲسۍ بچن بھلٲیی ہٕنٛدۍ حُکُم کران۔ اکھ معروف حدیث مبارک، امام بخاری رحمۃ اللہ علیہ انس بن مالک رضی اللہ تعالیٰ عنہ نِش روایت کٔرِتھ بیان کران کہِ كان غلام يهودي، اکھ یہودی غلام اوس۔ غلام چھِ ونان عربی پٲٹھۍ بچس۔ اکھ یہودۍ غلام، اکھ یہودۍ بچہ ہسا اوس۔ فمرض، یہِ ہسا اوس خدمت کران رسول اللہ صلی اللہ علیہ وسلم۔ یہِ ہسا گوٚو بٮ۪مار۔ فأتاه النبي صلى الله عليه وسلم يعوده۔ أمِس نِش آیہِ رسول اللہ صلی اللہ علیہ وسلم عیادت کرنہٕ خٲطرٕ أمِس بچس نِش۔ فقعد عند رأسه۔ أمِس بچس بیٖٹھۍ کلس نِش۔ فقال له أسلم۔ بچس ووٚنُکھ، ہے، اسلام کر سا قبوٗل۔ کیازِ بچہ چھُ یہوٗدۍ۔ یہوٗدن متعلق چھےٚ تۄہہِ حُکُم تہِ پَے، لتجدن أشد الناس عداوة للذين آمنوا اليهود والذين أشركوا۔ رسول اللہ صلی اللہ علیہ وسلم أمِس بچس دعوت دِوان۔ فنظر إلى أبيه وهو عنده۔ یہِ بچہ دِوان پننِس مٲلِس کُن نظر یُس أتھی اوس۔ فقال له أعط أبا القاسم۔ مول ووٚتھُس، دوٚپنس، ہے، کر سا اطاعت نبی کریم صلی اللہ علیہ وسلم نِش۔ فخرج النبي صلى الله عليه وسلم وهو يقول۔ رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ وقتہٕ اتہِ درٛایہِ، پتہٕ کوٚرُکھ حمد کائنات کِس رۄبس۔ الحمد لله الذي أنقذه من النار۔ حمد بنن تٔمِس رۄبس کُن، ییٚمۍ أمِس بچس نارٕ نِش کیٛاہ کوٚر؟ نجات کوٚر عطا۔ امہِ حدیث کِس شرحس اندر علماء عظام کران بیان فرماوان کہِ یِم زن اغیارن ہٕنٛدۍ بچہِ ٲسۍ، یِمن پٮ۪ٹھ تہِ ہسا آیہِ اسلامٕچ دعوت پیش کرنہٕ۔ حافظ ابن حجر رحمۃ اللہ علیہ کران بیان، فرماوان، اگر نَے ہسا یہِ ثٲبت آسہِ ہا، اگر نَے یہِ صحیح آسہِ ہا، قابل اعتبار آسہِ ہا نہٕ، تیٚلہِ دِہن نہٕ نبی آخر الزمان صلی اللہ علیہ وسلم، تیٚلہِ کرہن نہٕ أمِس بچس پٮ۪ٹھ یہِ دعوت پیش۔ یِتھے کٔنۍ باقٕے حدیث مبارکن اندر تہِ آمُت۔ جندب کران بیان، فرماوان کہ قال كنا، رضی اللہ تعالیٰ عنہ کران بیان، دپان، قال كنا مع النبي صلى الله عليه وسلم، أسۍ ٲسۍ رسول اللہ صلی اللہ علیہ وسلمن سۭتۍ۔ ونحن فتيان هذاور، أسۍ ٲسۍ تِم نوجوان یِم بلوغیتس نزدیٖک ٲسۍ، وُنہِ ٲسۍ نہٕ بالغ، بلکہِ قریب ٲسۍ۔ یہِ چھُ حذبرُک جمع، علماء کران بیان، فرماوان، "هو الذي قارب البلوغ"، یُس بلوغیتس نزدیٖک آسہِ۔ أسۍ ہسا ٲسۍ نہٕ وُنہِ بالغ۔ "فتعلمنا الإيمان قبل أن تعلمنا القرآن"۔ اسہِ ہسا ہیوٚچھ گۄڈٕ ایٖمانٕے، ییٚمہِ برونٛٹھ کہِ أسۍ ہیٚچھاو قرآن۔ گۄڈٕ کیٛاہ ٲسۍ ہیٚچھان؟ گۄڈٕ ٲسۍ ایٖمانٕے ہیٚچھان۔ اور امہِ پتہٕ "ثم تعلمنا القرآن"، امہِ پتہٕ ہیوٚچھ قرآن۔ ییٚمہِ قرآن سۭتۍ ہسا پتہٕ سٲنِس ایٖمانس زیادتی سپدے۔ یۄس أمِس بچہٕ سٕنٛز یہِ کیفیت، یہِ تربیت، یہِ کِتھ کٔنۍ دِمو تہٕ اَمہِ نِش کیٛاہ چھُ مقصوٗد؟ علماء اسلام کران بیان، دپان، "التربیة على أصول الإيمان"۔ ایمان کٮ۪ن اصوٗلن پٮ۪ٹھ دِمو أمِس پننِس بچس تربیت، تمیُک معنی تہِ ہیٚچھناوون۔ یعنی گۄڈٕ دِموس تعلیٖم کمِچ؟ گۄڈٕ ہیٚچھناوون عقیٖدٕ، ایمان۔ یِتھَے کٔنۍ روزن متعلق صحابہ کرامن ہٕنٛدِس دورس اندر فرماوان، "كنا نصوم صبياننا الصغار"۔ أسۍ ہسا ٲسۍ روزدر تھاوان تِمن بچن تہِ یِم لۄکٕٹۍ ٲسۍ آسان۔ تِم ٲسۍ وُنہِ لۄکٕٹۍ آسان، مگر أسۍ ٲسۍ تِمن تہِ روزدر تھاوان۔ "فنجعل لهم اللعبة"، پتہٕ ٲسِکھ دِوان کیٛاہ؟ گِنٛدن سامانہٕ گِنٛدنہٕ خٲطرٕ۔ "من الإهن"، یِم سٕترٕے ٲسۍ۔ دپان ٲسِکھ، "گِنٛدِو تانۍ أتھۍ۔" "فإذا بكى أحدهم"، ییٚلہِ کانٛہہ بچہٕ ودُن اوس ہٮ۪وان، کھٮ۪نہٕ خٲطرٕ، ہے، مےٚ لٔج بۄچھِ وغیرہ، "أعطيناه إياها"، أسۍ ٲسۍ یہِ گِنٛدن سامان تُلان تہٕ دِوان ٲسِس برونٛٹھ، تاکہِ أمِس بچس سپدِ تربیت، یہِ سپدِ تیار روزن ہٕنٛدِ خٲطرٕ، یُتھ نہٕ أمِس پگاہ مُشکل گژھِ پگاہ۔ امام بخاری رحمۃ اللہ علیہ اکھ معروف روایت، دپان، شخص ہسا اوس چٮ۪وان شراب روزن درمیان۔ یہِ شخص آو پیش کرنہٕ فاروق اعظم رضی اللہ تعالیٰ عنہس نِش۔ ییٚلہِ فاروق اعظم رضی اللہ تعالیٰ عنہن وُچھ یہِ شرٲبۍ، دوٚپنس، "ویلک، خرٲبی وٲل ٲسِن چانہِ خٲطرٕ۔ وصبياننا صيام، ژٕ چھُکھا شراب چٮ۪وان؟ سٲنۍ لۄکٕٹۍ لۄکٕٹۍ بچہٕ چھِ روزن منٛز، تِم چھِ روزدر۔" فضربه، پتہٕ آو أمِس شخصس لاینہٕ، أمِس آیہِ کوڑ دِنہٕ۔ گوٚو صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین ٲسۍ یِمن چیٖزن ہُنٛد خیال تھاوان، پانہٕ نبی آخر الزمان صلی اللہ علیہ وسلم۔ امام ترمذی، امام احمد بن حنبل رحمہم اللہ تعالیٰ پننٮ۪ن دۄنوٕنی کتابن اندر اکھ معروف روایت نقل کٔرِتھ فرماوان، ییٚمہِ حدیث مبارکُک راوی چھُ پانے ابن عباس رضی اللہ تعالیٰ عنہ۔ یہِ چھُ پانے کران بیان، دپان، "كنت خلف النبي صلى الله عليه وسلم"، بہٕ ہسا اوسُس پٔتمہِ سایڈٕ نبی آخر الزمان صلی اللہ علیہ وسلم۔ دۄنوٕنی ہُنٛد چھُ احتمال، یا تہٕ اوسُس سوارِ پٮ۪ٹھ، نتہٕ اوسُس پٔتمہِ سایڈٕ پایدٔلۍ پکان تِمن۔ لۄکُٹ اوسُس۔ فقال يا غلام، پتہٕ ووٚنہس، اے بچا۔ غلام چھُنہٕ یِتھ کٔنۍ ییٚتہِ غلام چھُ ناو آسان وغیرہ، یہِ چھُنہٕ سُہ کینٛہہ، بلکہِ غلام چھُ ونان بچس، یُس نہٕ وُنہِ حدِ بلوغیتس ووتمُت آسہِ۔ رسول اللہ صلی اللہ علیہ وسلم چھُ فرماوان، "إني معلمك كلمات"۔ بیٚکِس روایتس اندر چھُ، "إني أعلمك كلمات"۔ بہٕ ہیٚچھناوتھ ژٕ کینٛہہ کتھٕ، کینٛہہ کلمات۔ لۄکٹِس بچس ونان، دپان چھِس، "احفظ الله يحفظك"۔ أسۍ تہِ ییٚلہِ آز یِم کتھٕ چھِ ونان، پتہٕ چھُ بیٛاکھ وۄتھان دپان، "ہے، مہ حظ وَن یہِ، أمِس حظ تری نہٕ وُنہِ یہِ فِکرِ۔ ہے، کۄم حظ کتھٕ چھُکھ ژٕ بچن سۭتۍ کران؟" سُہ چھُ آسان زبردست، یعنی ہاوان ہسا مےٚ چھِ عقل زیادٕ کٲم کران۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر یِمن چیٖزن ہُنٛد اہتمام۔ "احفظ الله تجده تجاهك"۔ اللہ تعالیٰ سٕنٛز کر حفاظت، تٔمۍ سٕنٛدِ دیٖنٕچ کر حفاظت، سُہ لبہن ژٕ برونٛٹھ کنہِ۔ بچس ونان، وَإِذَا سَأَلْتَ فَاسْأَلِ اللَّهَ، ییٚلہِ منٛگُن آسی، تیٚلہِ مٔنٛگۍ زِ رۄبَس۔ کٔمِس ہیٚچھناوان؟ بچس ہیٚچھناوان۔ وَإِذَا اسْتَعَنْتَ فَاسْتَعِنْ بِاللَّهِ، ییٚلہِ مدد آسی منٛگُن، تیٚلہِ مٔنٛگۍ زِ رۄبَس۔ اور امہِ پتہٕ چھِس بیٚیہِ تہِ تقدیٖرٕکۍ کینٛہہ چیٖز ہیٚچھناوان۔ امہِ حدیث مبارکہ تل تہِ چھُ اسہِ فکرِ تران، امیُک یُس یہِ راوی چھُ حدیث مبارکس، عبداللہ بن عباس رضی اللہ تعالیٰ عنہ بن عبد المطلب ابن عم رسول اللہ صلی اللہ علیہ وسلم، یہِ اوس رسول اللہ صلی اللہ علیہ وسلمن پِتُر بوے۔ یہِ چھُ زامُت یا دُنیاہس آمُت ہجرت برونٛٹھ 3 ؤری۔ اور پتہٕ بنیو مکثری روایہ أنٛدرٕ۔ أمۍ چھِ حدیث مبارک تہِ واریاہ زیادٕ روایت کٔرمٕتۍ۔ أمِس آو لقب دِنہٕ ترجمان القرآن۔ اور رسول اللہ صلی اللہ علیہ وسلمو کوٚرُس دعا تہِ۔ دعا کوٚرہس، اللہم فقہہ فی الدین وعلمہ التأویل۔ چھُ پانے کران بیان، دپان، ضمنی یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ کوٚر رسول اللہ صلی اللہ علیہ وسلمو نالہٕ موت، أتی کوٚرہم دعا۔ گویا أمِس شخصس ونان رسول اللہ صلی اللہ علیہ وسلم، احفظ اللہ، احفظ اللہ۔ امہِ نِش کیٛاہ چھُ مراد؟ حافظ ابن رجب الحنبلی رحمۃ اللہ علیہ سُہ کران بیان، فرماوان، یِم گٔے حدود، حقوق، اوامر، نواہی۔ أمِس بچس آو وننہٕ، تمِچ کر حفاظت۔ اور حفاظتُک مطلب، یِم اوامر الہی چھِ، امِچ کر تعمیل۔ یِم نواہی چھِ، تمہِ نِش کر بچنٕچ کوٗشش، تمہِ نِش کر اجتناب، بیٚیہِ کر اللہ تعالیٰ سٕنٛدٮ۪ن حدوٗدن ہُنٛد احترام لۄکٹِس بچس۔ یِتھے کٔنۍ نبی آخر الزمان صلی اللہ علیہ وسلم، امام بخاری، امام ابو داود، امام ترمذی، امام ابن ماجہ رحمہم اللہ تعالیٰ، یِمن سارنٕے کتابن اندر یہِ حدیث مبارک، ربیع بنت معوذ بن افراء، یہِ چھِ بچی اکھ آسان۔ أمِس خاتوٗنہِ چھُ آسان نکاح، ییٚمہِ دۄہ نکاح اوس، دپان، دخل علی رسول اللہ صلی اللہ علیہ وسلم صبیحة عرسی۔ ییٚمہِ دۄہ مےٚ نکاح اوس، اَمی دۄہ صُبحٲے اوٚن سون تشریف نبی آخر الزمان صلی اللہ علیہ وسلم۔ وعندی جاریتان تغنیان، مےٚ نِش ہسا آسہٕ زٕ تِم بچی یِم نہٕ وُنہِ حدِ بلوغیتس واژمژٕ آسہٕ، یِم لۄکچہِ لۄکچہِ بچی آسہٕ۔ وتندبان آبائی الذین قتلوا یوم بدر۔ بدرس اندر یِم ییٚمہِ دُنیا درٛامٕتۍ ٲسۍ، یِم ٲسۍ تِہِنٛدۍ تعریٖف کران، یِم لۄکچہِ بچی۔ أتھۍ منٛز ژھُن یِمو ؤنِتھ اکھ عجیٖب کتھ۔ یُتھُے رسول اللہ صلی اللہ علیہ وسلمو یِمو وُچھ، یِم لٔگۍ وننہِ، وفینا نبی یعلم ما فی غد۔ اسہِ منٛز چھُ سُہ نبی یُس پگہٕکۍ حالات چھُ زانان۔ یہِ کۄم چھِ ونان؟ ہے، لۄکچہِ بچی حض، لۄکچہِ بچی۔ اگرے سٲنِس ماحولس اندر یِژھ ہِش کتھ گژھِ، أسۍ کرو نہٕ امیُک اہتمام۔ أسۍ دپو، ؤنِن تانۍ، کینٛہہ چھُنہٕ، بٔڑِتھ ترٮکھ پانے فکرِ۔ مگر رسول اللہ صلی اللہ علیہ وسلم یُتھُے یہِ کتھ یِہنٛدِ زبٲنہِ درٛایہِ، وفینا نبی یعلم ما فی غد۔ رسول اللہ صلی اللہ علیہ وسلم ؤتھۍ یِمن دۄنوٕنی بچن، لٔگِکھ وننہِ، اما ھذا فلا تقولوہ۔ ہے، یہِ ونان چھِو، یہِ مہٕ ؤنِو۔ ما یعلم ما فی غد الا اللہ۔ پگہٕکۍ حالات چھُ کائناتُک رۄبٕے یوت زانان۔ مےٚ چھَنہٕ حالاتن ہٕنٛز خبر۔ بیٚیہِ کِس رِوایتس منٛز، دعی ھذا وقولی ھذا التی تقولین۔ ہے، یہِ کتھ ترٛاو ونٕنۍ، یہِ مہٕ ون۔ تی ون، یہِ امہِ برونٛٹھ ٲسٕکھ ونان۔ امام ترمذی رحمۃ اللہ علیہ، رسول اللہ صلی اللہ علیہ وسلم کوٚر مبالغہٕ۔ یِمن دۄنوٕنی بچین آو وننہٕ، اسکتی عن ھذا، ژھۄپہٕ کٔرِو، مہ ؤنِو یہِ کتھ۔ وقولی الذی کنت تقولین قبلھا، یہِ امہِ برونٛٹھ ٲسِو ونان تی ؤنِو، یہِ کتھ مہ ؤنِو۔ یہِ چھا اسہِ لۄکٕٹ کتھ باسان؟ یہِ چھا اسہِ لۄکُٹ منکر باسان؟ بچن امِچ تعلیٖم دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہے، مسا ؤنِو یہِ کتھ۔ یتھ معاشرس چھےٚ یہِ لۄکٕٹ کتھ باسان۔ علامہ ابن حجر رحمۃ اللہ علیہ کران بیان کہ رسول اللہ صلی اللہ علیہ وسلم کٔر تِہنٛدِس رُکاونس منٛز مبالغہ آرٲیی۔ کیازِ یُس یہِ علمِ غٲب چھُ، امِچ نسبت آیہِ تِمن کُن کرنہٕ، حتیٰ کہ یہِ چھُ اللہ تعالیٰ سٕنٛدیو مخصوٗص صفاتو اندر، یہِ چھُ رۄب سٕنٛدیو صفاتو اندر۔ قل لا يعلم من في السماوات والأرض الغيب إلا الله۔ آسمانن تہٕ زٔمیٖنن ہُنٛد غٲب کُس چھُ زانان؟ لو كنت أعلم الغيب لاستكثرت من الخير۔ اگر بہٕ غٲب آسہٕ ہا زانان، تیٚلہِ کرٕ ہا بہٕ خٲرٕے یوت جمع۔ تکلیف وٲتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اولاد درٛایہِ ییٚمہِ دُنیا۔ یہِ کوٚرُتھ ژےٚ سُہ صفت مےٚ کُن منسوٗب یُس کائنات کِس رۄب سُنٛد صفت چھُ۔ لہذا رسول اللہ صلی اللہ علیہ وسلمو کوٚر اتھ أتی یِمن دۄنوٕنی بٔچین، فرمووُکھ، ہٮ۪س کٔرِو، یِم ٲسِو ونان۔ یِتھے کٔنۍ ودخل عبد الرحمن بن عوف، عبد الرحمن بن عوف آو، ومعه ابن له، بیٚیہِ اوسُس پنُن نیٚچوٗ سۭتۍ، على عمر رضی اللہ عنہ۔ عمر رضی اللہ تعالیٰ عنہس نِش گٔے دٲخل۔ کُس صحابی؟ عبد الرحمن بن عوف۔ بچہٕ پنُن چھُ سۭتۍ، کٔمِس نِش گٔے دٲخل؟ فاروق اعظم رضی اللہ تعالیٰ عنہس نِش۔ علیہ قمیص حریر۔ أمِس بچس چھےٚ قمیٖض لٲگِتھ، یِہوٚے چھےٚ لٲگِتھ کمِچ؟ ریٖشمٕچ قمیٖض، یُس مردن پٮ۪ٹھ آو کیٛاہ کرنہٕ؟ حرام کرنہٕ۔ مستوراتن ہٕنٛدِ خٲطرٕ آو حلال دِنہٕ قرار۔ فاروق اعظم رضی اللہ تعالیٰ عنہ چھِ أمِس عبد الرحمن صٲبنِس بچس، چوٗنٛکہِ سٲنۍ عقل چھےٚ یی ونان، نہ حض، گۄڈٕ گژھن ونٕنۍ، ہے بچا، ول یوٗرۍ، یہِ ٲسۍ زِ نہٕ کران وغیرہ۔ نہ، فاروق اعظم رضی اللہ تعالیٰ عنہ ییٚلہِ یہِ بچہٕ وُچھ، فشق قمیصہ، قمیٖض رٔٹٕن، اتھ دیُتُن ہیٚرِ پٮ۪ٹھ بۄن تام چاکھ، یہِ ژھٕنِن ژٔٹِتھ یہِ قمیٖض۔ مصنف ابن ابی شیبہس اندر یہِ معروف یہِ اثر موجود۔ یِتھے کٔنۍ ابو داود جابر رضی اللہ تعالیٰ عنہ سٕنٛز روایت کٔرِتھ فرماوان، جابر صٲب ونان، دپان، كنا ننزعه عن الغلمان، أسۍ ییٚلہِ تہِ بچہٕ ٲسِکھ وٕچھان، لڑکہٕ ٲسِکھ وٕچھان، تِمن آسہٕ آسان لٲگِتھ تِم قمیٖضہٕ یِم ریٖشموٗ قمیٖض آسہٕ آسان، أسۍ ٲسۍ تِمن تِم کٔڑِتھ ژھٕنان۔ ونتركه على الجواري، یِم بٔچی آسہٕ آسان، تِمن ٲسۍ نہٕ یہِ کڑان نٮ۪بر کینٛہہ۔ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ دپان، رسول اللہ صلی اللہ علیہ وسلم ٲسۍ بیان کران، فرماوان ٲسۍ، مروا أولادكم بالصلاة، پننٮ۪ن بچن ٲسۍزیو حکم دِوان کمیُک؟ نمازن ہُنٛد۔ آز چھُ عجیٖب چیٖز، دپان، نہ حض، أمِس ہے پگاہ چھُ امتحان، یہِ کتہِ ہیٚکہِ ؤتھِتھ؟ امتحان کہِ غرضہٕ چھِ أسۍ بچس روزٕ تہِ چھینان۔ ہے نہ حض، أمِس کتہِ گژھِ یاد؟ بالغ بچہٕ، سُہ نہٕ پتہٕ بچے آسان، تٔمِس آسان TDC یُک امتحان۔ دپان، نہ حض، روزدر پزِ نہٕ تھاوُن یہِ کینٛہہ۔ نمازِ ہٕنٛز چھنہٕ کتھٕے۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر بیان، فرمووُکھ، مروا أولادكم بالصلاة، پننٮ۪ن بچن گژھِ نمازِ ہُنٛد حکم کرُن۔ وهم أبناء سبع سنين، ییٚمہِ وقتہٕ تِم 7 وٕہٕرۍ آسن۔ آز کٔرِو شور برداشت۔ کینٛہہ چھِنہ أسۍ اتھ، أسۍ تہِ ذمہٕ دار، کِنہٕ نہ؟ مسجدِ منٛز ژاو یہِ بچہٕ، مُمکِن چھُ یہِ چھُ 7 وُہر۔ حرکات ہیٚکہِ یہِ اورٕ یورٕ کٔرِتھ۔ آز کر شخصا ژٕ یہِ برداشت، پگاہ وٕچھکھ أمۍ سُنٛد پھل ژٕ انشاءاللہ۔ ژٕ کر نرمی۔ إن الله رفيق يحب الرفق۔ اللہ تعالیٰ چھُے نرم، نرمی چھُے سُہ پسند کران۔ ما كان الرفق في شيء إلا زانه وما نزع من شيء إلا شانه۔ ییٚمہِ نرمی کٔر، اللہ تعالیٰ کرٮ۪س زیٖنت عطا۔ ییٚمہِ نرمی ترٲو، عٲبٕے یٲتۍ تٔمِس شخصس منٛز روزان۔ إن الله إذا أحب بيتا، یتھ گرس سۭتۍ اللہ تعالیٰ محبت چھُ کران، امہِ گرٕ کٮ۪ن روزن والٮ۪ن چھُ کائناتُک رۄب نرمی کران عطا۔ ییٚتہِ چھِ تعریف کران کٲشُر ساروی کھۄتہٕ زیادٕ تمٲکۍ شودس، چھُنہٕ حض؟ دپان، ہے، دِل حض چھُ أمِس صاف۔ مےٚ وَن تہٕ، اَتہِ چھا ڈاکھ کرُن اَتھ دِلس تہِ حض؟ ییٚمۍ 50ن ہٕنٛدۍ دِل پھٕٹرٲے۔ بیٚیہِ چھُ ژےٚ غلط یہِ چیٖز۔ نبی کریم صلی اللہ علیہ وسلم فرمو، لا يستقيم إيمان عبد حتى يستقيم قلبه۔ تٔمِس شخص سُنٛد ایمان چھُنہٕ تیٖتِس کالس سیوٚد، ییٖتِس کالس نہٕ تٔمۍ سُنٛد دِل سیوٚد آسہِ۔ ولا يستقيم قلبه حتى يستقيم لسانه۔ تٔمۍ سُنٛد دِل تہِ چھُم نہٕ سیوٚد تیٖتِس کالس، ییٖتِس کالس نہٕ تٔمۍ سٕنٛز زبان سیوٚد آسہِ۔ زبان پنٕنۍ کر درست، ہٮ۪س کر، أمِس بچس سۭتۍ کر محبت۔ یہِ أتی مسجد، نتہٕ ہٲیی نہٕ گاشہِ یہِ زانٛہہ۔ از کر برداشت، یہِ اگرے شورٕے تہِ تُلی۔ پننٮ۪ن بچن گژھِ حُکم کرُن نٮ۪مازِ ہُنٛد ییٚمہِ وقتہٕ تِم 7 وٕہٕرۍ آسن۔ وَاضْرِبُوهُمْ عَلَيْهَا وَهُمْ أَبْنَاءُ 10 سِنِينَ۔ تِمن گژھِ لایُن ییٚمہِ وقتہٕ تِم کٔژ وٕہٕرۍ واتن؟ 10 وٕہٕرۍ واتن۔ ژٕ نے اتھٕ چھُکھ نہٕ دِوان لاگنہٕ، ژٕ نے زبٲنۍ چھُکھ نہٕ تٔمِس ہٮ۪کان یِم کتھٕ ؤنِتھ۔ وَفَرِّقُوا بَيْنَهُمْ فِي الْمَضَاجِعِ۔ بیٚیہِ ییٚمہِ وقتہٕ تِم 10 وٕہٕرۍ واتن، تِم ٲسۍزیوکھ پننیو بسترو منٛز کران الگ یِم بچہِ۔ کِتھ کٔنۍ تربیت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم اکھ یتیٖم بچہِ؟ امام بخاری، امام مسلم رحمۃ اللہ علیہ بیان کران۔ عمرو بن ابی سلمہ رضی اللہ عنہما پانہٕ یہِ بچہِ کران روایت، دپان، "كنت غلاما في حجر رسول الله صلى الله عليه وسلم۔" بہٕ اوسُس لۄکُٹ بچہِ، کۄچھِ منٛز اوسُس محمد رسول اللہ صلی اللہ علیہ وعلى آلہ وسلم۔ "وكانت يدي تطيش في الصحفة۔" برونٛٹھ کنہِ اوس کھٮ۪نُک پلیٹ، اتھ منٛز اوسُس بہٕ اورٕ یورٕ یہِ اتھٕ ترٛاوان۔ نبی کریم صلی اللہ علیہ وسلم کوٚر مےٚ بیان، فرماوان، "یا غلام، سم اللہ۔" کۄچھِ منٛز چھُ بچہِ، أمِس چھُ نبی کریم صلی اللہ علیہ وسلم فرمان، "اے، شروع کوٚرُتھ بتہٕ کھیوٚن، پر بسم اللہ۔" کیٛاہ پر؟ بسم اللہ پر۔ ژٕ کتہِ؟ ژےٚ نہٕ پانس تہِ امیُک خیالٕے، بچہٕ سُنٛد روزی خیال؟ نہ امیُک تھاو، واللہ چھِ یہِ بچہِ نعمت۔ امہِ خٲطرٕ چھُ پیغمبرس پیوٚمُت دعا کرُن کائنات کِس ربس، "رب لا تذرني فردا وانت خير الوارثين۔" رب العزت، مےٚ ترٛٲوزِ نہٕ تنہا، مےٚ کٔرزِ یہِ نعمت عطا۔ بزرگی ہٕنٛدِس حدس تام روٗد دعا کران پیغمبر زکریا علیٰ نبینا علیہ الصلوۃ والسلام، "رب انی وہن العظم منی واشتعل الراس شیبا۔" رب العزت، أڑجہِ گٔیم کمزور، مس گوم سفید، وۄنۍ کرتم اولاد عطا۔ مگر کیفیہ تربیت الاولاد، یہِ کِژھ کیفیت؟ یہِ کِتھ کٔنۍ ہٮ۪ککھ ژٕ پننِس بچس کٔرِتھ تربیت؟ یہِ کرکھا ژٕ ہٕٹہٕ مٕٹہٕ؟ نہ، امہِ خٲطرٕ گژھی ژےٚ مضبوٗط خطہٕ بنٲیِتھ آسُن۔ سُہ گوٚو اختیار الزوجہ الصالحہ۔ ژٕ گژھکھ تٔمِس مستوراتہِ سۭتۍ نکاح کرنہٕ خٲطرٕ تیار گژھُن یۄس دیندار آسہِ۔ سانہِ ہمشیرٕ گژھن تٔمِس شخصس سۭتۍ نکاح کرنہٕ خٲطرٕ تیار سپدٕنہِ یُس صالح انسان آسہِ۔ وهو الخطوة الأولى للتربية السليمة۔ رٕژِ تربیت خٲطرٕ چھُ یہِ گۄڈٕنیُک خطوہ۔ یتھ حدیث چھُ معروف، "اذا اتاکم من ترضون دینہ وخلقہ فزوجوہ۔" مٲلِس آو وننہٕ، ییٚلہِ چانہِ بچی نکاحُک پیغام ہٮ۪تھ سُہ شخص یی، ییٚمۍ سٕنٛزِ دیندٲری، ییٚمۍ سٕنٛدٮ۪ن اخلاقن پٮ۪ٹھ ژٕ رٲضۍ آسکھ، یِہوٚے آسُن اختیار کران۔ بیٚکہِ طرفہٕ آو وننہٕ ہُمِس شخصس، "تنکح المرأة لأربع۔" ژورِ قٕسمٕکۍ چیٖز وٕچھِتھ چھُ اکھ شخص کٲنٛسہِ بٔچی سۭتۍ نکاح کرنہٕ خٲطرٕ تیار گژھان۔ گۄڈٕنیُک چیٖز، ولمالہا۔ زیادٕ چھُنہ یی، گۄڈَے کلکولیشن، اَتہِ کوٗتاہ ترِ مےٚ پگاہ۔ ولحسبہا، خاندان کِس بُنیادس پٮ۪ٹھ۔ ولجمالہا، خوٗبصوٗرتی ہٕنٛدِس بُنیادس پٮ۪ٹھ۔ ولدینہا، فاظفر بذات الدین تربت یداک۔ أمِس صحابیس کٔرٕکھ تلقین۔ فرموس، ییٚلہِ ژےٚ پانس ٲسی نکاح کرُن، ژٕ کٔمِس سۭتۍ کٔرزِ؟ یۄس دیندار آسہِ۔ کیازِ کہِ فالصالحات قانتات حافظات للغیب۔ کیازِ صالح مستورات چھِ خاندار سٕنٛز فرما بردار آسان۔ یہِ چھُ تربیتس پٮ۪ٹھ عظیٖم اثر پٮ۪وان۔ یۄس نہٕ چٲنۍ فرما بردار بنہِ، سۄ کرِ چٲنِس بچس تربیت رٕژ؟ نہ۔ یہِ کر چھُ ژےٚ خیال تھاوُن؟ یہِ چھُ ژےٚ گۄڈے بچہٕ سٕنٛدِ تربیتُک خیال۔ ژٕ چھُکھ دپان خاندرٕ پتہٕ بچہٕ ییٚلہِ یتھ دُنیاہس یِوان چھُ، امہِ پتہٕ چھُکھ ژٕ بیٚہوان پننِس بچہٕ سٕنٛز تربیت کرنہِ۔ تہِ حض؟ یہِ چھُنہٕ درست۔ بلکہِ یہِ قدم تُل ژٕ امہِ برونٛٹھٕے۔ گویا اکہِ طرفہٕ گژھِ چون اختیار رُت اختیار آسُن، دوٚیمہِ طرفہٕ آسکھ ژٕ کائنات کِس ربس نکاح کرنہٕ پتے دعا کران۔ پتہٕ کیٛاہ آسکھ منٛگان ربس؟ رب ہب لی من الصالحین۔ ربہ، مےٚ کر اولاد عطا، مگر سُہ گژھِ آسُن صالح اولاد۔ مٔنٛزۍ چھُکھ ژٕ اشوٲیی تہِ یِم چیٖز کران۔ ژےٚ چھُے نہٕ دِلٕے اَتھ چیٖز سۭتۍ آسان۔ ادعوا اللہ، رۄبس منٛگِو، وانتم موقنون بالاجابہ۔ تۄہہِ گژھِ یقیٖن آسُن، یہِ بہٕ منٛگہٕ، اللہ تعالیٰ کرِ مےٚ تہِ عطا۔ امہِ خٲطرٕ چھُ ایمان أکِس شخصس ضروٗرت آسان۔ اور یِتھے کٔنۍ ییٚمہِ وقتہٕ یہِ حاجت شخص پوٗرٕ آسہِ کران، خیال تھایہِ، بسم اللہ پرِ، پتہٕ کرِ دعا، اللہم جنبنا الشیطان وجنب الشیطان ما رزقتنا۔ رۄبا، اسہِ تہِ بچٲوزِ شیطان سٕنٛدِ شرٕ نِش، بیٚیہِ بچٲوزن سُہ تہِ یُس ژٕ اسہِ عطا، سُہ گوٚو اولاد۔ یِم چیٖز چھِنہٕ ژےٚ حسابٕے، یہِ چھُے نہٕ ژےٚ یادٕے۔ اور ییٚمہِ وقتہٕ وۄنۍ عرشہِ وول رۄب وۄنۍ یہِ اولاد کٔری عطا، پتہٕ آسکھ أمۍ سٕنٛدِ صلاح خٲطرٕ، أمۍ سٕنٛدِ رٕژرٕ خٲطرٕ، صالح بننہٕ خٲطرٕ کائنات کِس رۄبس تہِ دعا کران، یِتھ کٔنۍ ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامن کوٚر دعا، رب العزتس منٛگُن، واجنبنی وبنی ان نعبد الاصنام۔ رۄبا، اکھ مےٚ تہِ، بیٚیہِ میانٮ۪ن اولادن تہِ، تِم بچاوو کمہِ نِش؟ بُتن ہٕنٛزِ پرستی نِش۔ رب اجعلنی مقیم الصلاة ومن ذریتی۔ مےٚ تہِ بناو، بیٚیہِ بناوُن میٲنۍ ذُریت۔ گویا یِم چیٖز تھایہِ اکھ انسان بالکل یاد۔ بچس آسہِ نہٕ غلط طریٖقہٕ ناد دِوان کینٛہہ۔ حقیٖقت چھِ یِہے، التربیہ علی الصدق والامانہ۔ یہِ گژھِ امانت دٲری سان پننِس بچس یہِ تربیت کرٕنۍ۔ کیازِ کہِ ان الابناء ہبۃ، نعمۃ من اللہ، یہِ چھُ ہبہ، یہِ چھے اللہ تعالیٰ سٕنٛدِ طرفہٕ نعمت۔ أمِس وٕچھِتھ چھُے دِل خۄش گژھان، روح چھُے تازٕ گژھان۔ مگر أمِس بچہٕ سٕنٛز اَتھ تربیتس پٮ۪ٹھ گژھِ ژےٚ خاص خیال آسُن۔ بیٚکہِ طرفہٕ تھاوکھ یاد، یۄس یہِ ذُریت چھِ، یِم اولاد چھِ، انہا امانہ، یہِ چھِ امانت۔ والتی تسأل عنہا یوم القیامہ، اتھ متعلق پرٛژھی رب العزت پگاہ، احفظت ام ضیعت، اتھ کٔرتھٕ حفاظت کِنہٕ یہِ کوٚرُتھ ضایع؟ وزینۃ الذریہ، ذُریتٕچ زیٖنت کتھ اندر چھےٚ؟ لا یکتمل الا بالدین وحسن الخلق۔ یہِ چھے نہٕ پوٗرٕ گژھان یہِ زیٖنت، مگر کمہِ سۭتۍ؟ یہِ چھے دیٖنہٕ سۭتی پوٗرٕ گژھان، یہِ چھے اخلاقو سۭتی پوٗرٕ گژھان۔ نتہٕ ٲسی ژےٚ اولاد، ناو ونکھ اولاد سُنٛد، مگر کانت وبالا او کان وبالا علیک، یہِ اولاد بنہِ چانہِ خٲطرٕ وبال۔ کۭتیاہ تِم، حقیٖقت چھِ یہِ تہِ کہِ زانٛپہٕ کدلہٕ آو مےٚ شخص اکھ، دوٚپُن، دُعا کر حض مولوی صٲب۔ مےٚ دوٚپمَس، کیٛاہ ووٚن؟ بہٕ اوسُس وُنہِ خۄطبہٕ ہیٚرِ پٮ۪ٹھٕے بِہِتھ۔ اَمہِ پتہٕ اوس جُمعہ شروٗع، دوٚپُن، اولاد سٕنٛدِ خٲطرٕ کر دُعا۔ مےٚ دوٚپمَس، اللہ تعالیٰ کرٮ۪س ہدایت عطا۔ دوٚپُن، نہ حض، یہِ دُعا مہٕ کر وۄنۍ۔ اللہ تعالیٰ ہس منٛگ، یہِ گژھِ ییٚمہِ دُنیا وۄتھنُے۔ مےٚ چھُنہٕ یُتھ اولادٕے ضوٚرتھ۔ کیٛازِ یوٗت تنگ اوس أمۍ اولادن یہِ پنُن مول موج اوٚنمُت۔ مگر یہِ چیٖز گژھِ أمِس شخصس گۄڈَے، اَمہِ چیٖزُک گژھِ أمِس گۄڈَے خیال آسُن۔ احرص علی سلامت عقیدتہم، گۄڈٕ گژھِ یِہنٛدِس عقیٖدس رٲچھ کرٕنۍ۔ یہِ ؤنِتھ کِتھ کٔنۍ رسول اللہ صلی اللہ علیہ وسلم ابن عباس صٲبس کوٚر بیان، احفظ اللہ یحفظک، رۄبہٕ سٕنٛز کر حفاظت، اللہ تعالیٰ کرِ چٲنۍ حفاظت۔ دراصل اوس یہِ أمِس قٲیدٕ ہیٚچھناوُن، الجزاء من جنس العمل قٲیدٕ۔ سُہ گوٚو، فاذکرونی اذکرکم۔ رۄب فرماوان، ژٕ کر میون یاد، بہٕ کر چون یاد۔ ان تنصروا اللہ ینصرکم، ژٕ کر رۄبہٕ سٕنٛدِس دیٖنس مدد، رۄب کرِ چون مدد۔ أمِس لۄکٹِس بچس ہیٚچھناوان نبی آخر الزمان صلی اللہ علیہ وسلم۔ اور بیٚکہِ طرفہٕ تہِ تھاوکھ وۄنۍ خیال أمِس بچہٕ سٕنٛدِ تعلیٖمہِ ہُنٛد۔ یہِ چھُنہٕ اَسہِ مٔنٛزۍ خیال روزان، بہٕ کٔمِس نِش چھُسن یہِ پرناوان یہِ بچہٕ۔ سُہ گوٚو طلب العلم علی العلماء الراسخین۔ یہِ بچہٕ ترٛاوُن تِمن عٲلمن نِش یِم علمس منٛز پختہٕ آسن، یِمو نہٕ یہِ اوٚڑُے پوٚرمُت آسہِ کینٛہہ۔ دپان، سُہ تہِ ہسا چھُ فسادُک اکھ ذٔریعہٕ بنان، سُہ شخص کُس؟ ییٚمۍ اوٚڑُے آسہِ پوٚرمُت۔ نصف فقیہ چھُ علماء کران بیان، نصف فقیہ۔ یہِ ہسا چھُ لوٗکن ہُنٛد دیٖن کتھ منٛز؟ فسادس منٛز ترٛاوان۔ لہذا گژھِ علماء راسخیٖنن نِش ترٛاوُن۔ کیازِ امہِ وقتہٕ کر أمِس حفاظت، یہِ یہِ یاد کری، یہِ بنی نقشہِ أمِس۔ العلم فی الصغر کالنقش فی الحجر۔ یہِ لۄکچارس منٛز انسان یاد کران چھُ، یہِ کتھ پٮ۪ٹھ چھُ نقشہِ بنان؟ زن چھُ یہِ کنہِ پٮ۪ٹھ نقشہِ بنان۔ العلم فی الکبر کالنقش فی البحر۔ بٔڑِتھ تہِ کرے یہِ یاد۔ آ، حقیقت چھِ أمِس پزِ نہٕ تتھ منٛز تہِ ترٛاوُن کینٛہہ، مگر بٔڑِتھ گژھِ أمِس تھوڑا مُشکل تہِ۔ بٔڑِتھ یاد کرُن چھُ پتہٕ تیُتھُے، یِتھ کٔنۍ سمندرس أسۍ مٔنٛزۍ کٔنۍ چلاوو، لورِ دب ترٛاوو، تتھ گژھِ گرٛاے، مگر کۭتِس کالس روزٮ۪س؟ یہِ چھِ جلدی مِٹان۔ لہذا اتھ متعلق تھاو بچہٕ سُنٛد زبردست خیال۔ کیٛاہ خیال تھاوکھ پننِس بچہٕ سُنٛد؟ بہٕ کٔمِس نِش چھُسن یہِ پرنہِ ترٛاوان؟ یِمن بچن ہٕنٛز حفاظت۔ گویا أکِس شخصس چھُ اللہ تعالیٰ ہن یہِ اولاد نعمت کوٚرمُت عطا، رٕژر تہٕ خٲر کوٚرمُت عطا۔ علماء عظام بلکہ تاریخن چھِ سۄنہری الفاظو سۭتۍ یِم لفظ درج کٔرمٕتۍ، یِم قٲد خانن اندر تتھ زمانس اندر ٲسۍ لوٗکھ آسان۔ پتہٕ اوس تِمن یِوان وننہٕ، ما اشد ما مر بكم في هذا السجن۔ ژےٚ کیٛاہ سختی گُزرے یتھ جیلس منٛز؟ کیٛاہ پریشٲنی گٔیے زیادٕ پہم لاحق اتھ جیلس اندر؟ سُہ اوس دپان، کانٛہہ پریشٲنی گٔے نہٕ تیٖژ۔ ما فقدنا من تربية أولادنا۔ یُتُے یوت گوٚو کہِ اَسہِ ہیٚچ نہٕ پننٮ۪ن اولادن تربیت کٔرِتھ، أسۍ روٗدۍ تِمو نِش دوٗر۔ لہذا امہِ چیٖزُک گژھِ زبردست أکِس مومنس، أکِس مسلمانس خیال آسُن۔ راقب أبناءك، پننٮ۪ن بچن کر مراقبہ، تِمن تھاو نظر۔ فلا تدعوهم يتساهلون بالمنكرات، یہِ نہٕ تِتھ کٔنۍ تِمن پیش یِتھ کہِ منکرات زانن تِم بڑٕ معموٗلی کتھا۔ نہ گۄڈٕنِچہِ لٹہِ کر سُہ رۄخ کہِ دوٚیمہِ لٹہِ گژھِ نہٕ چون بچہٕ یِژھ ہِش کتھ تہِ ہٮ۪کُن کٔرِتھ۔ یِژھ گژھِ چٲنۍ تربیت چٲنِس بچس خٲطرٕ آسٕنۍ۔ گویا اکہِ طرفہٕ چھُ ژےٚ امیُک تہِ خیال تھاوُن، بیٚیہِ طرفہٕ تھاو یہِ تہِ خیال، ژٕ آسکھ گرِ تربیت رٕژ کران، مگر نیبرٕ تہِ تھاو خیال، یہِ کٔمِس وُستادس نِش پران، تٔمِس وُستادس کمہِ آیہِ عقیٖدٕ۔ یِتھ کٔنۍ سانٮ۪ن علماء عظامن نِش اکھ شیخ، اکھ عالم اکھ آو، خالد بن خراش اوس أمِس ناو رحمۃ اللہ علیہ۔ دوٚپُن، قلت لمالك، مےٚ ہسا ووٚن امام مالک رحمۃ اللہ علیہ۔ دوٚپمَس، أوصني، مےٚ کر تہٕ حض کینٛہہ وصیتہ، کینٛہہ نصیحتہ۔ تٔمۍ دوٚپنم تورٕ، عليك بتقوى الله، کائنات کِس رۄبس کھوژ، تقوی کر اختیار۔ اکھ کر تقوی اختیار، بیٚیہِ وطلب العلم عند أهله، بیٚیہِ ہیٚچھ علم امہِ کٮ۪نٕے اہلن نِش۔ یِمن واقعی اللہ تعالیٰ ہن علمس اندر آسہِ کیٛاہ رسوخ کوٚرمُت عطا، رٕژر تہٕ خٲر اتھ علمس اندر کوٚرمُت عطا۔ گویا یِمن چیٖزن ہُنٛد چھُ أکِس شخصس بڑٕ خیال تھاوُن۔ أمِس چھُ یہِ تہِ تعلیٖم دِنۍ کہِ اللہ تعالیٰ چھُ عزیز ذو انتقام۔ أمِس چھُ یہِ تہِ وَنُن، مگر یہِ ہٮ۪کَکھ ژٕ تٔمِس تیٚلی ؤنِتھ، ییٚلہِ ژٕ پانہٕ دیٖندار آسکھ، ییٚلہِ ژےٚ پانہٕ واقعی علمس سۭتۍ وابستگی ٲسی، تیٚلی ہٮ۪کَکھ ژٕ پننِس بچس یِژھ ہِش رٕژ تربیت کٔرِتھ۔ مگر اگرے ژٕ پانہٕ امہِ علمہٕ نِش دوٗر اوسُکھ، اگرے ژٕ پانہٕ جہلُک شکار اوسُکھ، تیٚلہِ چھِ علماء عظام کران بیان، دپان، باب أكبر، یہِ جہل چھُے تیوٗت بوٚڑ دروازٕ، کمیُک؟ يدخل منه إبليس، امی دروازٕ کِنۍ چھُے ژےٚ ابلیس اژان۔ کیازِ ژٕ چھُکھ جہالتُک شکار، ژےٚ اوے اپٲری ابلیس۔ لہذا ییٚمِس شخصس اللہ تعالیٰ ہن علم چھُ آسان عطا کوٚرمُت، أمِس چھُنہٕ شیطان تیوٗت پوشان کینٛہہ۔ أمِس نِش چھُ شیطان واقعی فیل گژھان۔ یِتھے کٔنۍ چھے ژےٚ رمضان المبارکس تہِ ٲسٕے ژےٚ اَمی آیہِ تربیت پننِس بچس تہِ کرٕنۍ، گۄڈٕ پننِس پانس۔ رمضان المبارک چھُ روزن ہُنٛد رٮ۪تھ، چھُنہٕ حض؟ بیٚیہِ ما چھےٚ یہِ معموٗلی عبادت؟ اتھ عبادتس آو وننہٕ، الصوم لي وأنا أجزي به۔ رۄبن کوٚر اتھ بیان، یِم چھےٚ میانہِ خٲطرٕ، اتھ دِمہٕ بہٕ پانے جزا۔ سوال چھُ کہِ سارے عبادت چھِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ أسۍ ہے زکوٰۃ چھِ رۄبہٕ سٕنٛدِ خٲطرٕ دِوان، أسۍ ہے نماز چھِ رۄبہٕ سٕنٛدِ خٲطرٕ پران۔ روزن آو وننہٕ کیٛاہ؟ الصوم لی وانا اجزی بہ۔ علامہ حافظ ابن حجر رحمۃ اللہ علیہ کران بیان، دپان یۄس یہِ اضافت چھےٚ نا، الصوم لی، پانس کُن یتھ اللہ تعالیٰ ہن کٔر، یہِ چھےٚ اضافت تعظیم و تشریف۔ یہِ اضافت چھےٚ روزن ہٕنٛدِس عظمتس تہٕ امہِ کِس شرفس پٮ۪ٹھ دلالت کران۔ پتہٕ دِوان مثال ابن حجر، دپان المساجد کلها بیوت اللہ، مسجد چھےٚ سارے رۄبہٕ سٕنٛدۍ گرٕ، چھَنہٕ حض؟ سٲری۔ یہِ ہیٚکیٛاہ کانٛہہ ؤنِتھ ییٚلہِ مسجد منٛز نٮ۪بر نیرِ، نیٚبرٕ کنہِ دَپٮ۪س کانٛہہ، دَپٮ۪س، "من این جئت؟" ژٕ کتہِ پٮ۪ٹھ آکھ؟ دَپٮ۪س، "انا من بیت اللہ"، بہٕ آس رۄبہٕ سٕنٛدِ گرٕ پٮ۪ٹھ۔ تٔمِس کیٛاہ گژھِ راے؟ تٔمِس گٔے یہِ آو خانہ کعبہٕ پٮ۪ٹھ، گژھٮ۪س نا؟ گویا مسجد چھےٚ سارے رۄبہٕ سٕنٛدۍ گرٕ، مگر أکِس خاص گرس چھِ أسۍ ونان بیت اللہ۔ یِہے اہمیت ہسا چھِ روزن کتھ منٛز؟ عباداتن منٛز۔ اور بیٚیہِ طرفہٕ حافظ صٲب کران بیان، دپان، "الا یقع الریاء فی الصیام"، صیامس اندر نہ سا چھُنہٕ ریا واقع سپدان کینٛہہ۔ یہِ چھُ سپدان واقع، مگر تِمن عملن منٛز یِمن عملن سۭتۍ حرکات آسن، یتھ نہ سا چھنہٕ حرکتٕے سۭتۍ۔ یِتھے کٔنۍ آو شخص اکھ، لوٚگ عرض کرنہِ، "یا رسول اللہ، مرنی بامر آخذہ منک"، مےٚ کٔرۍتو حض کُنہِ کامہِ ہُنٛد حُکما، یۄس کٲم بہٕ کران آسہٕ، یۄس عمل بہٕ کرٕ ہا، یدخلنی اللہ الجنہ، ییٚمہِ سۭتۍ مےٚ اللہ تعالیٰ کتھ کرِ دٲخل؟ جنتس۔ شخصس فرمووُکھ، "علیک بالصوم فانہ لا مثل لہ"، شخصا روزٕ تھاو، یِژھ ہِش چھیی نہٕ کانٛہہ عبادت۔ بیٚیہِ کِس رِوایتس منٛز، "علیک بالصوم فانہ لا عدل لہ"، شخصا روزٕ تھاو، اتھ برابر چھیی نہٕ کانٛہہ عبادت۔ کِہیٖنۍ چھَنہٕ اتھ برابرٕے کانٛہہ عبادت۔ ہٕٹہٕ مٕٹہٕ آو نہٕ وننہٕ۔ ییٖژ عظیٖم تریٖن عبادت، یُس روزن ہُنٛد اکھ دۄہ تھایہِ۔ أمِس شخصس آو وننہٕ، "من صام فی سبیل اللہ یوما باعد اللہ"، بیٚیہِ کِس رِوایتس منٛز، "باعد اللہ وجہہ عن النار 70 خریفا"۔ یہِ چھُنہٕ فرضی روزن متعلق کینٛہہ۔ یہِ چھُ ییٚمۍ تہِ اکھ دۄہ روزٕ تھوو رۄبہٕ سٕنٛدِ خٲطرٕ، أمِس درمیان تہٕ نارس درمیان کرِ اللہ تعالیٰ تیٖژ دوٗری، ییٖژاہ دوٗری کۭتہن ؤرین چھےٚ؟ 70 ؤرین اکہِ دۄہ۔ تابال ییٚلہِ ژےٚ برونٛٹھ کنہِ اکھ رٮ۪تھ آسہِ، ژےٚ کِژھ تربیت گژھی اتھ رٮ۪تہٕ امہِ کٮ۪ن مسائلن پٮ۪ٹھ؟ پننِس بچس تربیت۔ ژٕ کوتاہ ہوشیار گژھکھ امہِ خٲطرٕ آسُن۔ یہِ چھُ عظیٖم تریٖن رٮ۪تھ۔ أسۍ چھِ مٔنٛزۍ سونٛچان، نہ حض، وۄنۍ سُدھارو أسۍ پنُن پان، ہے، وۄنۍ حض کرو بچن وچن تربیت کتھ منٛز؟ رمضانسٕے منٛز، کیازِ اتھ منٛز چھُ موقعہٕ یِوان، چھُنہ؟ مگر سٲنۍ سلف ٲسۍ فرماوان، دپان ٲسۍ، طوبیٰ، خوشخبری تٔمِس شخصس، لمن اصلح نفسہ قبل رمضان، ییٚمِس پننہِ پانٕچ اصلاح تٔج کرٕنۍ، مگر کر؟ رمضان المبارک یِنہٕ برونٛٹھٕے۔ ہٮ۪س کٔرۍ زِ یِنہٕ یہِ رٮ۪تھ تہِ یِتھَے کٔنۍ اشوایی طور گژھِ، ژےٚ آسہِ نہٕ خبرٕے کُنِچ۔ ژٕ آسکھ نہٕ پننِس بچس تہِ امِچ تربیتٕے کران۔ یِنہٕ تمہِ نٮ۪مازِ ہٕنٛدۍ پٲٹھۍ گژھِ، یتھ نٮ۪مازِ متعلق علامہ ابن القیم رحمۃ اللہ علیہ کران بیان، دپان، شخصان، زٕ شخص أکسٕے صفس منٛز چھِ کھڑا، أکسٕے امامس پتہٕ چھِ پران نٮ۪ماز، أکسٕے مسجدِ منٛز چھِ، مگر أمِس شخصس تہٕ بیٚکِس شخصس درمیان ما بینہ و بین السماء، تیٖژ فرق چھےٚ نٮ۪مازِ، ییٖژاہ آسمانس تہٕ زٔمیٖنس چھےٚ فرق۔ کیازِ؟ اکھ چھُ بِچارٕ، یہِ چھُ آمُت یوٗ ہی نٮ۪ماز پرنہِ۔ اَسہِ پرُژھ أکِس، دوٚپُس، "ہے، ژٕ کیازِ پران نٮ۪ماز؟" دوٚپُن، "پاپہٕ تہِ چھُنہ پران۔" تۄہہِ توٚرا فِکرِ؟ دوٚپُن، "پاپہٕ تہِ چھُ پران، بہٕ تہِ چھُس پران۔" ییٚمِس نہٕ اَمہِ آیہِ آسہِ، گویا یِمن چیٖزن ہُنٛد چھُ زبردست أکِس مومِنس، أکِس اِنسانس خیال تھاوُن۔ خصوٗصاً وۄنۍ ژیر گوٚو، کیٛاہ گوٚو؟ دیر آید درست آید۔ رمضان المبارک چھِ تِم بابرکت ایام، یتھ متعلق کینٛہہ علماء کران بیان، اگرے ہسا اہلِ قبرن تہِ پرٛژھنہٕ یی، تِمن یی وننہٕ، ہے، کٔرِو سا تمنا، تُہۍ کمیُک تمنا کٔرِو؟ دپان، لتمنوا یوما من رمضان۔ دپان تِم کرن تمنا رمضانُک گوٚژھ اکھ دۄہ یُن واپس۔ ییٖژ چھِ اہمیت یتھ رٮ۪تس۔ پنُن پان ترٛاوو نہٕ اورٕ یورٕ۔ اکہِ طرفہٕ کرو پنٕنۍ پانس تہِ تربیت، بیٚکہِ طرفہٕ ہیٚچھناوو پنٕنۍ بچہِ تہِ۔ بیٚکہِ طرفہٕ کرو پننٮ۪ن بچن تہِ رٕژ تربیت۔ مگر گۄڈٕ چھُنہ اَسہِ پنُن پان امہِ خٲطرٕ تیار کرُن۔ یُس مول پننِس بچس ونہِ نٮ۪ماز پر سا، مگر پانہٕ آسہِ نہٕ پران، چھا اتھ کتھِ کینٛہہ اثرا؟ مانیا أمِس بچہِ؟ مےٚ باسان اکہِ دۄہ مانٮ۪س، مگر دوٚیمہِ دۄہ گژھِ سا؟ دپٮ۪س، گۄڈٕ پر پانہٕ، تیٚلہِ کرٕ بہٕ۔ امام احمد بن حنبل رحمۃ اللہ علیہ، عظیم شخصیت گٔے تیار۔ ہے، مگر تِمن حض آسہٕ ماجہِ آسان تِژھے۔ امام احمد بن حنبلس ٲس لۄکُٹ شخص، واریاہ لۄکُٹ بچہِ، اتھس تھپھ کٔرِتھ موج کڑان، تراوان مسجدِ منٛز، پانہٕ روزان نیٚبرٕ کنہِ۔ ییٖتِس کالس نٮ۪ماز اوس یہِ پنُن بچہِ پران۔ أمِس ٲسۍ واریاہ دپان، "ہے، یہِ کیٛاہ دٔلیٖل ہے؟ أمِس کیٛاہ دٔلیٖل گٔے؟ گرِ پرنٲوِہن، یور کیٛازِ اوٚن؟" أمۍ دوٚپُکھ، "اتھ چھُنہٕ وُنہِ جواب۔ یا چھِ دراصل أمِس بچس تربیت۔ یہِ نہ رُکہِ نہٕ مےٚ پگاہ مسجدِ گژھنہٕ نِش کینٛہہ۔ توے چھَس بہٕ أمِس بچس وُنہِ یہِ تربیت کران۔" مگر أسۍ کتہِ؟ أسۍ پانہٕ تہِ گری۔ وٕچھ حض، مول چھُ ہمیشہِ یژھان، یہِ بچہٕ گوٚژھ مےٚ رُت بنُن۔ چھا کانٛہہ مول آسہِ نہٕ یُس یژھِ میون بچہٕ گژھِ غلط بنُن؟ مگر تمہِ خٲطرٕ چھُ ژےٚ پنُن پان گۄڈٕ بدلاوُن، کِنہٕ نہ؟ ژےٚ چھے تمہِ خٲطرٕ گۄڈٕ پانہٕ سۄ کٲم کرٕنۍ، تیٚلہِ ہیٚکہِ چون بچہٕ کٔرِتھ۔ یہِ کتھ میٲنۍ تھٲیزیو ہمیشہِ یاد کہِ ییٖتِس کالس ژٕ پانہٕ روزکھ تیُتھُے، زٲنہِ ژٕ چٲنۍ ذُریت تہِ چھِ تِژھٕے۔ ژٕ بدلکھ پانہٕ، چانہِ برونٛٹھ آسہِ چٲنۍ ذُریت تہِ بدلیمٕژ۔ مگر امہِ خٲطرٕ چھِ محنت لگان، امہِ خٲطرٕ چھِ کوٗشش لگان۔ مُمکِن چھُ ژےٚ ٲسی نہٕ بعض وقت یہِ تہِ پتہ کینٛہہ کہِ مےٚ کِتھ کٔنۍ چھےٚ پننِس بچس کرٕنۍ تربیت، مےٚ کِتھ کٔنۍ چھُ پننِس بچس سۭتۍ کتھ کرٕنۍ، مےٚ کیٛاہ چھُ تٔمِس ونُن۔ اکہِ طرفہٕ گژھکھ ژٕ آسُن پننِس بچس عزت کرن وول۔ کیٛازِ آز چھِ زِٹھۍ ونان، خبر حض یِمن لۄکٹٮ۪ن کیٛاہ دٔلیٖل، یِم حض یزتھا وزتھا زِٹھٮ۪ن کران۔ زیُٹھ تہِ وٕچھُن پتہٕ کیُتھ چھُ آسان، تہِ حض نہ گۄڈٕ پنُن پان یاد۔ من لم یرحم صغیرنا ولم یوقر کبیرنا فلیس منا۔ مول کران شکایت، خبر حض یِمن بچن کیٛاہ گوٚو، یِمن اولادن سانٮ۪ن کیٛاہ گوٚو۔ مگر پتہٕ ییٚلہِ تٔمِس یِوان پرٛژھنہٕ، دپان، خبر حض أمِس مٲلسٕے سٲنِس کیٛاہ گوٚو۔ گۄڈٕ چھُے ژےٚ پنُن پان بدلاوُن امہِ خٲطرٕ، تیٚلہِ ہیٚکہِ چون اولاد تہِ بدلِتھ۔ مگر اتھ چھے لگان محنت۔ یِتھ کٔنۍ رمضان المبارکس چھِ بے شمار مسائل، یِمن مسائلن ہٕنٛدِس بُنیادس پٮ۪ٹھ أسۍ مٔنٛزۍ جہلتٕکۍ شکار چھِ آسان۔ أسۍ چھِ جہلتس اندر آسان، مگر امہِ خٲطرٕ چھِ لگان محنت۔ حقیقت چھِ یِہے، رمضان چھُ رُکُن، چھُنہٕ حض؟ رمضان چہِ روزٕ چھِ اسلام کیو ارکانو أنٛدۍ۔ ژےٚ کۭژاہ تیٲری گٔژھی رمضان برونٛٹھ امہِ خٲطرٕ آسٕنۍ؟ أنۍ کِتاب، پانہٕ چھُے نہٕ مٔنٛزۍ تگان پرُن، چلو اوے نہٕ تمہِ وِزِ وقت، مگر بچہِ چھُے پوٚرمُت لیوٚکھمُت، دِ کِتاب بچس۔ دپس، رٹھ سا، بوزناو اسہِ 10 10 منٹ، 15 15 منٹ۔ اور خصوصاً یُس تہِ ژےٚ ٲسی یا چٲنِس بچس آسہِ یژھان دینی طور برونٛٹھ نیرُن، أسۍ چھِ ییٚتہِ مان لاگان، مگر دُنیٲیی معاملاتن منٛز چھِنہ، من نافسک فی دینک فنافسہ۔ یُس ژےٚ دینی معاملاتن اندر ٲسی یژھان برونٛٹھ پکُن، سُہ ٲسۍ زِ نہٕ ژٕ برونٛٹھ تراوان، بلکہِ کیٛاہ، ژٕے ٲسۍ زِ تٔمِس برونٛٹھ پکان۔ مگر یہِ کمہِ سۭتۍ؟ ییٚلہِ ژٕ پانہٕ امہِ چیٖزٕ خٲطرٕ تیار آسکھ۔ گۄڈٕ چھے ژےٚ پانہٕ امہِ خٲطرٕ قۄربٲنی دِنۍ، ہٕٹہٕ مٕٹہٕ چھِنہٕ یِم چیٖز حٲصِل گژھان کینٛہہ۔ گوٚو، امہِ چیٖزٕچ چھےٚ بالکل ضروٗرت۔ مستقبل، تیٚلہِ تھاوو أسۍ یہِ آش کہِ سٲنِس مستقبلس کرِ رٲچھ کایناتُک رۄب، ییٚلہِ ژٕ بنکھ تتھ رٲچھ کرن وول، ییٚلہِ چٲنۍ گرٕ واجِنۍ تتھ رٲچھ کرن واجِنۍ بنہِ۔ حقیقتس اندر چھُ یہِ بچہِ یتھ دُنیاہس اندر یِوان فطرتسٕے پٮ۪ٹھ، چھُنہ؟ کل مولود یولد علی الفطرہ فابواہ یہودانہ او ینصرانہ او یمجسانہ۔ مگر أمِس چھُ یِہوٚے مول موج مٔنٛزۍ یہوٗدۍ بناوان، مٔنٛزۍ نصرٲنۍ بناوان۔ مگر چھُ کتھ پٮ۪ٹھ یِوان یہِ؟ أتھۍ اسلام کِس فطرتس پٮ۪ٹھ۔ مگر چوٗنٛکہِ امہِ وقتہٕ چھُ یہِ کمزور آسان، اتھ فطرتس کر أمِس بچہٕ سٕنٛدِس رٲچھ۔ اتھ لگی ژےٚ محنت، اتھ چھےٚ قۄربٲنی دِنۍ تھوڑا، مگر وٕچھ بٕتھِ کوتاہ بہار ہٲیی کائناتُک رب۔ اکھ سُہ عجیب منظر وٕچھ اَسہِ مسجد نبویس اندر، ییٚمہِ وقتہٕ احمد حذیفی اوٚنُکھ، امام مسجد نبوی۔ احمد حذیفی گوٚو حذیفی صٲبس لڑکہٕ۔ حذیفی صٲب چھُ بُزرگو منٛز۔ تراویح منٛز ییٚلہِ اوٚنُکھ یہِ شخص، ییٚلہِ نیٚچُو چھُ برونٛٹھ کنہِ امام، پتہٕ کنہِ چھُ مول، آیت چھُ نیٚچُو پران، "وقل رب ارحمہما کما ربیانی"، حذیفی صٲبس چھُنہٕ اوٚش دران کینٛہہ أچھو منٛز۔ حذیفی صٲب چھُ ودان۔ بیٚکہِ طرفہٕ آسٮ۪س نا خوشی، کائنات کہِ رۄبا، یہِ کیُتھ انعام کوٚرُتھ ژےٚ مےٚ؟ کہ میون بچہ چھُ تٔتھۍ مسجد منٛز نماز پرناوان، یتھ مسجد منٛز نماز پرناون وول اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر اتھ چھِ لگان محنت، اتھ چھُ لگان وقت۔ اللہ تعالیٰ کٔرِنو سارنٕے پنُن رٕژر عطا، اللہ تعالیٰ کٔرِنو خٲر عطا۔ ییٚمِس رب العزتن اولاد چھِ کٔرمٕتۍ عطا، رب العزت تِمن کر حفاظت عطا، رب العزت تِمن کر ہدایت عطا۔ تِم اولاد بناوُکھ پننٮ۪ن مالٮ۪ن ماجٮ۪ن ہٕنٛدۍ چشمن ہٕنٛدۍ گاش۔ رۄبا سٲنۍ غم کر دوٗر، سانہِ پریشٲنی کر دوٗر، رۄبا سٲنۍ ہموم تہٕ غموم کر دوٗر، رۄبا سٲنۍ مشکلات کر دوٗر، رۄبا سانٮ۪ن دادٮ۪ن دِ دوا، سانٮ۪ن مرضن دِ شفا۔ أکۍ صاحبن چھِ 200 رۄپیہِ سوٗزمٕتۍ جمعیت اہل حدیث جموں و کشمیر خٲطرٕ۔ والدین چھِس ییٚمہِ دُنیا درٛامٕتۍ۔ رب العزتس منٛگو، رۄبا ولُکھ پننِس رحمتس، رۄبا مغفور و مرحوم کرُکھ، رۄبا لرِ لرِ کرُکھ جنت عطا، مشرف دیدار کرُکھ۔ رب العزت سٲنۍ غم کر دوٗر، سانہِ پریشٲنی کر دوٗر، سٲنۍ ہموم تہٕ غموم کر دوٗر، رۄبا سٲنۍ مشکلات کر دوٗر، رۄبا سانٮ۪ن دادٮ۪ن دِ دوا، سانٮ۪ن مرضن دِ شفا۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔